أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: واعبد ربك حتى يأتيك اليقين. وقال النبي صلى الله عليه وسلم: إنما الأعمال بالخواتيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا من بلائك قبل ذلك. اللهم إنك عفو كريم تحب العفو فاعف عنا. اللهم إنك عفو تحب العفو فاعف عنا. اللهم تقبل صيامنا وقيامنا وركوعنا وسجودنا ودعاءنا وتلاوة القرآن. اللهم انصر الإسلام والمسلمين وذلل الكفر والكافرين. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم مغفرتك أوسع من ذنوبنا ورحمتك أرجى عندنا من أعمالنا. اللهم استر عوراتنا وآمن روعاتنا. اللهم ذكرنا منه ما نسينا وعلمنا منه ما جهلنا وارزقنا تلاوته آناء الليل وآناء النهار واجعله لنا حجة يا رب العالمين. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. حمد و ثنا، تعریف و تحمید، بزرگی و برتری اللہ تعالیٰ سٕنٛدِ ذاتِ وحدتس حق زیبا تہٕ شایع۔ جملہ پیغمبران عظام علیہم الصلوۃ والسلامن کُن ٲسِن درود و عظمت، درود و سلام، درود و رحمت، درود و برکات۔ بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ 1446 ہجری ہٕنٛدِس ماہ رمضان المبارک کِس ٲخری جمعہس اندر چھِ مسلمان رب سٕنٛدِس گرس اندر پُروۄمید جمع۔ وعدٕ چھُ روزدارس مغفرتہٕ سۭتۍ نوازٮ۪س پروردگار۔ اعلان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم ہن، من صام رمضان ایمانا واحتسابا۔ مسلمانو، ییٚمۍ تہِ روزدٲری تھٲو ایمان سان، بیٚیہِ بنیتِ اجر و ثواب، غفر له ما تقدم من ذنبه، أمۍ سٕنٛدٮ۪ن پٔتمٮ۪ن گۄنہن چھُ مغفرت کران پروردگار۔ ومن قام رمضان ایمانا واحتسابا، ییٚمۍ صاحبن قیام کوٚر ماہ رمضانس اندر ایمان سان، احتساب سان، أمِس تہِ بشارت، أمِس تہِ کرِ پٔتمٮ۪ن گۄنہن مغفرت پروردگار۔ ومن قام لیلة القدر ایمانا واحتسابا، ییٚمۍ شب قدر اندر قیام کوٚر ایمان سان تہٕ احتساب سان، غفر له ما تقدم من ذنبه، أمِس تہِ بشارت، پٔتمٮ۪ن گۄنہن کرٮ۪س مغفرت پروردگار۔ یِم ترٛٮ۪شوَے عملہٕ کرِ مسلمانو رب العالمین سٕنٛدِ مدد سۭتۍ، یِم ترٛٮ۪شوَے عملہٕ واجہِ پننہِ بساط مطابق نکھٕ، امید چھِ اللہ تعالیٰ ہن بخچ یِمن شرف قبولیت۔ اللہ تعالیٰ ہن کرِ یِم سٲنۍ اعمال پننہِ دربارٕ قبول۔ یہِ سٲرٕے امت نواز پننہِ مغفرتہٕ سۭتۍ پروردگارن۔ ربا، یتھ جماعتس تہِ کر مغفرت۔ ربا، ونن وٲلِس تہِ کر مغفرت۔ ربا، بوزن والٮ۪ن تہِ کر مغفرت۔ ربا، سانٮ۪ن والدینن کر مغفرت۔ ربا، سٲنِس ذُریتس کر مغفرت۔ ربا، سانٮ۪ن احباب و اقاربن کر مغفرت۔ ہے ربنا، أنٛدرٕ نیٚبرٕ، مرد و مستورات، جوان بزرگ، یِم تہِ اتھٕ دٲرِتھ، ربا، سانٮ۪ن گۄنہن کر مغفرت۔ ربا، اسہِ کر یِمن ترٛٮ۪شوٕنی بشارتن حقدار۔ آمین یا رب العالمین۔ مسلمانو، مغفرت حٲصِل گژھُن چھُ سانہِ خٲطرٕ بوٚڑ انعام تہٕ احسان۔ امام نسائی ین اوٚنمُت پننِس سننس اندر، بیٚیہِ اوٚنمُت امام مسلمن مختصراً مسلم شریفس اندر، بروایت انس بن مالک رضی اللہ تعالیٰ عنہ۔ اکھ زمانہ گُزریو انصٲری مسلمانن، تِمن گٔے آبٕچ سختی تہٕ آبٕچ شدت۔ ییٚلہِ آب یِمو لوٚب سختی تہٕ شدتس اندر، آبٕچ گٔے کمی، یِمو کوٚر مشور، أسۍ گژھو وفد کِس صورتس منٛز در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ کرو عرض؟ لیدعو لهم او یحفر لهم نهرا۔ أسۍ کرو عرض، یا کٔرِو سانہِ خٲطرٕ دعا، تُہۍ چھِو مستجاب الدعوات، یا کھننٲیِو سانہِ خٲطرٕ نہر، نہرِ ہُنٛد کٔرِو انتظام، یا کٔرِو سانہِ خٲطرٕ دعا، اسہِ گژھِ آبٕچ سختی ژٔلراوُن پروردگار۔ ربا، نیٚبٕرۍ کِنۍ چھِ موسمی حالات از سانہِ خٲطرٕ تہِ شدید تہٕ سخت۔ یتھ رٲژ اندر گوٚو واریاہ پراپرٹی نقصان۔ پروردگارا، مُضر موسمہٕ نِش نجات۔ پروردگارا، مُضر موسمہٕ نِش نجات۔ پروردگار، سٲنِس تجارتس رٲچھ۔ پروردگار، سانہِ پراپرٹی رٲچھ۔ پروردگار، یُس یہِ واو وٕنکیٚنس، ییٚمہِ سۭتۍ خوف و ہراس چھُ نیٚبرِم ماحول، پروردگار، امہِ ماحول نِش نجات۔ ربا، امن و شانتی کر عطا۔ ربا، امن و سکون کر عطا۔ آمین یا رب العالمین۔ دعا کٔرِو حض سانہِ خٲطرٕ، آبٕچ شدت یا سختی یا سۄ گژھِ دوٗر گژھٕنۍ، یا کٔرِو سانہِ خٲطرٕ نہرِ ہُنٛد انتظام۔ ییٚلہِ یہِ ڈپٹیشن آیہِ، ییٚلہِ یہِ وفد آیہِ، یِمن چھُ خوشخبری بوزناوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فأخبر النبي صلى الله عليه وسلم بذلك، یِمن چھِ یہِ خوشخبری بوزناوان۔ فقال لا يسألوني اليوم شيئا إلا أعطوه۔ اے انصٲری مسلمانو، از چھو تۄہہِ خوشخبری، یہِ تُہۍ رۄب سٕنٛدِ دربارٕ مٔنٛگِو، تہِ کَرِوٕ رۄب عطا۔ کَرٮ۪کھ نا از سٲنۍ دعا تہِ قبوٗل؟ کَرٮ۪کھ نا سٲنۍ منٛگ منٛگ تہِ قبوٗل؟ کَرٮ۪کھ نا سٲنۍ حاجات روا؟ کَرٮ۪کھ نا بیمارن شفا؟ کَرٮ۪کھ نا قرض دارن ہٕنٛدِس قرضس نکھوت؟ رۄبا، سون ماہِ صیام قبوٗل۔ رۄبا، سٲنۍ شبِ بیدٲری قبوٗل۔ رۄبا، سٲنۍ منٛگ منٛگ قبوٗل۔ رۄبا، سٲنۍ صدقات و خیرات قبوٗل۔ سانٮ۪ن اعتکاف کرن والٮ۪ن ہُنٛد اعتکاف قبوٗل۔ آمین یا رب العالمین۔ ییٚلہِ یِمن وننہٕ آو، یہِ تُہۍ مٔنٛگِو، تہِ کَرِوٕ از عطا پروردگار۔ قال بعضهم لبعض اغتنموها، قال بعضهم لبعض اغتنموها۔ انصٲری مسلمان ؤتھۍ کینٛہہ کینٛژن مسلمانن کُن، موقعہٕ چھُ غنیمت، قبولیتٕچ گھڑی چھو، یہِ مٔنٛگِو تہِ کَرِوٕ رۄب عطا۔ وسلوا الله المغفرة، مٔنٛگتو از رۄب سٕنٛدِ دربار مغفرت۔ آب حض سوزِ پننِس وقتس پٮ۪ٹھ پروردگار، مگر از چھو خوشی ہٕنٛز گھڑی، از چھو بشارتٕچ گھڑی۔ از آوٕ اورے وننہٕ، یہِ مٔنٛگِو تہِ کَرِوٕ رۄب عطا۔ آب ہا منٛگو پتہٕ، آب ہا سوزِ پروردگار۔ تلہ مہ منٛگِو آب از، از ؤنِو رسول اکرم صلی اللہ علیہ وسلم ہس، کَرٮ۪کھ نہ حض سانہِ خٲطرٕ مغفرتُک دعا۔ قالوا ادعوا الله لنا بالمغفرة۔ أسۍ حض گوٚو آب مشربٕے وۄنۍ یا رسول اللہ صلی اللہ۔ ییٚلہِ تُہۍ ونان چھِو، یہِ تُہۍ وٕنکیٚنس مٔنٛگِو تہِ کَرِوٕ رۄب عطا، تیٚلہِ چھِ أسۍ وٕنکیٚنس عرض داشت کران۔ قالوا ادعوا لنا بالمغفرة، مٔنٛگِو تیٚلہِ سانہِ خٲطرٕ رۄب سٕنٛدِ دربار، اَسہِ گژھِ پننِس مغفرتس اندر جاے کرُن پروردگار۔ ییٚلہِ یِہٕنٛز دیندٲری وٕچھ محمد رسول اللہ صلی اللہ علیہ وسلم، تِمو تُلۍ پنٕنۍ دستِ مبارک، تِمو ووٚن، اللهم اغفر للأنصار۔ تِمو کوٚر دعا، انصٲری مسلمانن کر عرشہِ والیا مغفرت۔ دعا کوٚر، اللهم اغفر للأنصار۔ اے سانہِ معبود برحق، یِمن انصٲری مسلمانن کر مغفرت، یِمنٕے یوت نہٕ کینٛہہ، ولأبناء الأنصار، انصٲری مسلمانن ہٕنٛدٮ۪ن اولادن تہِ کر مغفرت۔ اکھ کرُکھ مالٮ۪ن مغفرت، بیٚیہِ کرُکھ اولادن مغفرت، ولأبناء أبناء الأنصار، بیٚیہِ کرُکھ اولادن ہٕنٛدٮ۪ن اولادن تہِ مغفرت۔ ترٛٮ۪ن پیٖڑٮ۪ن کوٚرُکھ دعا جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ کرُکھ مالٮ۪ن مغفرت، بیٚیہِ کرُکھ اولادن مغفرت، بیٚیہِ کرُکھ زُرٮ۪ن تہِ مغفرت عطا۔ رۄبا، از کر یتھ جماعتس تہِ مغفرت، سانٮ۪ن اولادن تہِ مغفرت، سٲنِس ذُریتس تہِ مغفرت، ونن وٲلِس تہٕ بوزن والٮ۪ن تہِ مغفرت۔ آمین یا رب العالمین۔ عطر چھم عفو کر غفار میانے۔ تُہۍ مہٕ پٔرِو، تُہۍ بوٗزِو یوت۔ أسۍ منٛگوس عطر چھم عفو کر غفار میانے، سطر چھم ستر کر ستیر میانے، سطر چھم ستر کر ستیر میانے۔ ماہ رمضانُک ٲخری جمعہ چھِ آمٕتۍ بیڑِ تل مسکین علیلا۔ عملہِ کِنۍ مسکین، کردار کِنۍ مسکین، گفتار کِنۍ مسکین، رفتار کِنۍ مسکین۔ أسۍ چھِ اعتراف کران، چھِ آمٕتۍ بیڑِ تل مسکین علیلا، گدائے بے نوا بیٚیہِ بے وسیلہ۔ عملہِ وٲلۍ انن عمل وسیلہٕ، صدقہٕ خیرات کرن وٲلۍ انن صدقہٕ خیرات وسیلہٕ، شبِ بیدار روزن وٲلۍ انن شبِ بیدٲری وسیلہٕ، تلاوت کرن وٲلۍ انن تلاوت وسیلہٕ۔ مگر ییٚلہِ بہٕ پننِس پانس کُن چھُس نظر دِوان، نہ چھم تلاوت برابر، نہ چھم سخاوت برابر، نہ چھم صدقات و خیرات برابر، نہ چھم نماز برابر، نہ چھم روزدٲری برابر۔ اوے چھِس یہِ ونان گدائے بے نوا بیٚیہِ بے وسیلہ۔ ہر چھُ نجاتٕچی چھم نہٕ کانٛہہ صورت جلیلا، نجاتٕچی چھم نہٕ کانٛہہ صورت جلیلا۔ مگر حسبنا اللہ نعم الوکیلا، حسبنا اللہ نعم الوکیلا۔ پست وۄمید چھم چٲنِس ذاتِ اقدسس پٮ۪ٹھ۔ ییٚلہِ تہِ ڈٮ۪کہٕ نٮ۪مرووُم، یہِ نٮ۪مرووُم چانہِ دربار۔ ییٚلہِ تہِ اَتھٕ پھٲلٲیِم، یِم پھٲلٲیِم چانہِ دربار۔ ییٚلہِ تہِ موٚنگُم، یہِ موٚنگُم چانہِ دربار۔ ژٕ کرِ ہما ضروٗر قبوٗل۔ آمین یا رب العالمین۔ مگر مسلمانو، کٔژ تام دۄہ روٗدۍ ماہ رمضانس باقٕے۔ تلوار چھو کلس پٮ۪ٹھ تۄہہِ تہٕ مےٚ۔ مےٚ تہِ تلوار شریعتٕچ کلس پٮ۪ٹھ، تۄہہِ تہِ تلوار شریعتٕچ کلس پٮ۪ٹھ۔ سُہ دعا پٲیِو یاد، یُس ادب المفرد کہِ حوالہٕ، یُس ابن حبان کہِ حوالہٕ، یُس سنن ترمذی کہِ حوالہٕ، یُس مختلف طرقو اوٚنمُت، مختلف طریقو اوٚنمُت۔ محدثین کرام رحمہم اللہ علیہم۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ راوی۔ خطبہ دِنہِ آو محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِہُنٛد معموٗل اوس، تِم ٲسۍ ترٛیٚیمِس پٲیِس پٮ۪ٹھ دِوان خطبہ۔ یُتھُے گۄڈٕنِکِس پٲیِس پٮ۪ٹھ تھووُکھ پنُن پایہِ مبارک، تِمو کوٚر آمیٖن۔ یُتھُے دوٚیمِس پٲیِس پٮ۪ٹھ تھووُکھ پنُن پایہِ مبارک، تِمو کوٚر آمیٖن۔ یُتھُے ترٛیٚیمِس پٲیِس پٮ۪ٹھ تھووُکھ پنُن پایہِ مقدس، تِمو کوٚر آمیٖن۔ خطبہٕ مۄکلیو، دعا کٔرِتھ، ییٚلہِ امہِ پتہٕ نیرُن ہیوٚتُکھ، عرض آو کرنہٕ، ما كنت تصنع هذا؟ وُنیُک تام تہِ ٲسوٕ تُہۍ خطبہٕ دِنہٕ خٲطرٕ خطبہٕ ہیٚرِ پٮ۪ٹھ پنٕنۍ پایہِ مبارک ٹھہراوان، مگر اسہِ لوٚب نہٕ زانٛہہ آمیٖن، ثم آمیٖن، ثم آمیٖن۔ از کیازِ حض کوٚروٕ ترٛیٚیہِ لٹہِ آمیٖن یا رسول اللہ صلی اللہ علیہ وسلم؟ فرمووُکھ، ان جبریل اتانی۔ وُنۍ وُنۍ آو جبریل علیہ السلام اسہِ نِش، آو خطبس دورانٕے۔ أسۍ کھژاے خطبہٕ پرنہِ، جبریل آو از طرفِ حضرت اللہ۔ یِمو کیٛاہ ووٚن؟ وَن حض از پننِس اُمتس یہِ واز۔ پَر حض یہِ تبلیغ از پننِس اُمتس یا رسول اللہ صلی اللہ علیہ وسلم۔ وَنُکھ، من ادرک شہر رمضان، ییٚمۍ پننہِ زندگی اندر لوٚب ماہ رمضان، یِتھ پٲٹھۍ ژےٚ تہٕ مےٚ لوٚب۔ ییٚمۍ زندگی اندر لوٚب ماہ رمضان، ولم یغفر لہ، پتہٕ گوس نہٕ مغفرت حٲصِل در دربارِ حضرت اللہ۔ رمضان لوٚبُن 29 یا 30 دۄہ، مگر مغفرت گوس نہٕ حٲصِل۔ تٔمِس کیٛاہ وَنو؟ فدخل النار۔ یِتھِس صاحبس کٔرِن جہنم رسید پروردگار۔ یِتھِس صاحبس کٔرِن جہنمس منٛز دٲخل پروردگار۔ فأبعده الله، أمِس کٔرِن دوٗر پننہِ رحمت نِش پروردگار۔ رۄبہ، یتھ جماعتس نجات، رۄبہ، ونن والٮ۪ن تہٕ بوزن والٮ۪ن نجات، رۄبہ، سٲنِس مٲلِس ماجہِ نجات، سٲنِس ذُریتس نجات۔ قل آمين۔ اے محمد صلی اللہ علیہ وسلم، کر حض آمین۔ یہِ کُس چھُ ونان؟ جبریل علیہ السلام۔ کر حض آمین۔ فقلت آمين۔ مےٚ کوٚر اتھ دُعاہس پٮ۪ٹھ آمین۔ منگن وول اوس جبریل، آمین کرن وول چھُ محمد رسول اللہ۔ گوٚو اکھ بدقسمت یہِ۔ دوٚیِم، ومن أدرك أبويه أو أحدهما، ییٚمہِ زندگی اندر لوٚب مول موج، ییٚمہِ زندگی اندر لٔبۍ دۄشوے یا لوٚبُن اکھ، اڑٮ۪ن روایتن اندر بُجرٕ کِس حالتس اندر، فلم يبرهما، تِم گُزرے، مگر أمِس تٔج نہٕ، أمِس تٔج نہٕ پننِس مٲلِس ماجہِ سۭتۍ نیکی کرٕنۍ۔ نٮ۪برٕ کنہِ چھو گاڑِ تھٲمژٕ، آٹوٗ چھُ نٮ۪برٕ کنہِ، JK 0621، JK 01 8C 7462 auto, یِم تھٲیِو سایڈس، اتہِ چھُ جام گوٚمُت۔ مُسلمانو، لُکن مہٕ واتنٲیِو سختی۔ ییٚمہِ زندگی اندر لوٚب مول موج اکھ یا دۄشوے بُجرٕ کِس حالتس اندر، فلم يبرهما، پتہٕ تٔجِس نہٕ مٲلِس ماجہِ نیکی کرٕنۍ، مٲلِس ماجہِ سۭتۍ حسنِ سلوک کرُن، فمات فدخل النار فأبعده الله۔ یُتھ بدقسمت تہِ گژھِن جہنم رسید، أمِس تہِ کٔرِن پننہِ رحمت نِش دوٗر پروردگار۔ قل آمين، کر حض آمین یا رسول اللہ صلی اللہ علیہ وسلم۔ فقلت آمين۔ مےٚ کوٚر اتھ دوٚیمِس دُعاہس تہِ آمین۔ منگن وول اوس جبریل علیہ الصلوۃ۔ گٔے زٕ بدقسمت۔ ترٛیٚیِم، ومن ذكرت عنده فلم يصل عليك۔ ترٛیٚیِم بدقسمت گوٚو سُہ، ییٚمِس نِش تُہُنٛد تذکرٕ کرنہٕ آو، ییٚمِس نِش نبی رحمت صلی اللہ علیہ وسلم سٕنٛز ذکر کرنہٕ آے، ییٚمِس نِش محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد نامِ مبارک ہٮ۪نہٕ آو، فلم يصل عليك، امہِ پتہٕ پوٚرُن نہٕ تُہنٛدِس ذاتِ مبارکس پٮ۪ٹھ درود۔ فمات فدخل النار فأبعده الله۔ یہِ گُزریو، أمِس تہِ کٔرِن جہنم رسید پروردگار، أمِس تہِ کٔرِن پننہِ رحمت نِش بعید تہٕ دوٗر پروردگار۔ قل آمين، کر حض اتھ دُعاہس تہِ آمین۔ فقلت آمين، آمین چھُ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٔژ تام دۄہ چھِو باقٕے نیاے لٲگِوس، روتُل تہِ کٔرِو صرف، دۄہل تہِ کٔرِو صرف، ظہر تہِ کٔرِو صرف، عصر تہِ کٔرِو صرف، مغرب تہِ کٔرِو صرف، عشاء تہِ کٔرِو دُعاہن اندر صرف۔ دپُس، پروردگارا، میون ناو لیکھ زِ تِمن اندر یِمن ژےٚ ماہِ رمضانس اندر کوٚرُتھ مغفرت، یِہنٛز شبِ بیدٲری کوٚرُتھ قبوٗل، یِہُنٛد قیام اللیل کوٚرُتھ قبوٗل، یِہنٛز سحری تہٕ افطاری کوٚرُتھ قبوٗل، یُتھ نہٕ بہٕ تِمن بدقسمتن اندر آسہٕ، یِم ماہِ رمضان لبن تہٕ نیرکھ، یِمن گژھِ نہٕ گۄناہن مغفرت حٲصِل در دربارِ حضرت اللہ۔ دپوس، یا رب، احوالِ ما پیدا مکن، رحم کن، عفو کن، رسوا مکن۔ رۄبہ، یتھ جماعتس کٔرزِن یہِ حالت عطا، یہِ جماعت کٔرزِن پننہِ مغفرت سۭتۍ مالا مال، پننہِ رحمت سۭتۍ مالا مال۔ یتھ جماعتس کٔرزِ از نارِ جہنم آزٲدی عطا۔ اسہِ کٔرزِ کامیاب لُکن اندر شُمار، اسہِ کٔرزِ فلاح لبن والٮ۪ن لُکن اندر شُمار، اسہِ کٔرزِ کامران لُکن اندر شُمار۔ آمین یا رب العالمین۔ گۄڈنیُک انعام روزدارس، أمِس چھُ مغفرت کران پروردگار۔ دوٚیِم انعام چھُ روزدارس، دیٖدار دِیَس پننہِ ذاتِ اقدسُک پروردگار۔ دوٚیِم انعام چھُ روزدارس، ییٚلہِ پروردگار پننہِ رویہِ مبارکٕچ زیارت کرنایہِ روزدارس میدانِ محشرس اندر جنتس واتنہٕ پتہٕ ذاتِ پاکہِ حضرت اللہ۔ صحیح مسلمُک حدیث مبارک، 181 نمبر حدیث مبارک، صہیب رومی رضی اللہ تعالیٰ عنہ راوی حدیث، اذا دخل اہل الجنة الجنة، ییٚلہِ جنتی لوٗکھ گژھن جنتس اندر دٲخل، ژےٚ تہِ کرِ تہٕ مےٚ تہِ کرِ جنتس اندر جاے، چانٮ۪ن تہٕ میانٮ۪ن والدینن تہِ کرِ جاے، چانٮ۪ن تہٕ میانٮ۪ن اولادن تہِ کرِ جنت عطا۔ اذا دخل اہل الجنة الجنة، ییٚلہِ جنتی گژھن جنتس اندر دٲخل، قال، یقول اللہ تبارک و تعالیٰ، فرماوان رسول اللہ صلی اللہ علیہ وسلم، جنتین سۭتۍ کرِ کلام پروردگار۔ ربا، یہِ شرف کٔرزِ یتھ جماعتس عطا، سانٮ۪ن والدینن عطا، ونن والٮ۪ن تہٕ بوزن والٮ۪ن عطا۔ آمین یا رب العالمین۔ تریدون شیئا ازیدکم، اے جنتس منٛز جاے لبن والیو، دل ما چھُو بیٚیہِ کینٛہہ یژھان؟ بیٚیہِ ما چھو کُنہِ چیٖزٕچ خٲہِش؟ کمن ونہِ؟ جنتین۔ کُس ونٮ۪کھ؟ پروردگار۔ چون تہٕ میون معبود برحق ونہِ، تریدون شیئا ازیدکم۔ دل ما چھُ بیٚیہِ کینٛہہ یژھان؟ کیازِ یِمن چھُ اللہ تعالیٰ ہن تھوٚومُت دُنیاہس منٛزٕے وعدٕ، ولکم فیہا ما تشتہی انفسکم ولکم فیہا ما تدعون نزلا من غفور رحیم۔ ییٚتہِ کٔرِو محنت، یتھ عشرس پیٚیِوٕ زیادٕ محنت، مےٚ تہِ پیٚیہِ، تۄہہِ تہِ پیٚیہِ زیادٕ مشقت یتھ عشرس اندر۔ 10ونی شبن بیدار روزن والیو، پانٛژن شبن بیدار روزن والیو، زیوٗٹھ قیام اللیل کرن والیو، زیادٕ زیادٕ تلاوت کرن والیو، نِندٕر کم کرن والیو، آرام کم کرن والیو۔ یتھ عشرس پیو آرام کمٕے پہم کرُن، نِندٕر پیٚیہِ کمٕے پہم کرٕنۍ، مگر رۄب دپان، ییٚتہِ کٔرٕتھ محنت، تتہِ دِمے انعام۔ تتہِ ونے کیٛاہ؟ ولکم فیہا ما تشتہی انفسکم ولکم فیہا ما تدعون نزلا من غفور رحیم۔ یِمن جنتین دی پروردگار تہِ سورُے، ییٚمِچ یِم خٲہِش کرن، یہِ یِم ژھانڈن در دربارِ حضرت اللہ، یہِ آسہِ یِمن مہمان نوٲزی منٛز تھوٚومُت ربِ کائناتن۔ جنتی ونن یورٕ پروردگارس، ہورٕ آسہِ کران کلام رۄب، یورٕ کرن کلام جنتی۔ جنتی ونن، الم تبیض وجوہنا، الم تبیض وجوہنا، الم تدخلنا الجنة وتنجنا من النار۔ جنتی ونن یورٕ، امہِ کھۄتہٕ کیٛاہ گوٚژھ؟ سانٮ۪ن روین کٔرٕتھ نوٗر عطا، سٲنۍ روے چمکٲیِتھ جنتس منٛز دٲخل کرنہٕ پتہٕ عرشہِ والیا، أسۍ کٔرِتھ جنتس اندر دٲخل، اسہِ دِتُکھ نارِ جہنم نِش نجات۔ اسہِ چھُ کٲفی تہٕ شٲفی، أسۍ چھِنہٕ بیٚیہِ کینٛہہ یژھان۔ روین تہِ کٔرٕتھ نوٗرٲنی شکل عطا، جنتس اندر تہِ دِژٕتھ جاے، جہنم کٮ۪ن نارن نِش دِتُتھ نجات۔ یہِ ونن جنتی یورٕ، أتھۍ منٛز گژھِ جنتین پروردگار مہربان، فیکشف الحجاب، أتھۍ منٛز تُلہِ پننِس رویہِ مبارکس پردے مبارک تھوٚد پروردگار۔ أتھۍ منٛز تُلہِ پروردگار پننِس رویہِ مبارکس پردٕ تھوٚد۔ فما اعطوا شیئا احب الیہم من النظر الی ربہم عز وجل۔ جنتین گژھِ نہٕ امہِ پتہٕ کٕہٕنۍ چیٖز تیوٗتاہ پسندیدٕ تہٕ محبوب، یوٗتاہ جنتی پسند کرن۔ أسۍ روزو رویہِ مبارکس وٕچھان، عرشہِ والہِ دیٖدار ہاو، عرشہِ والہِ یِتھے پٲٹھۍ روز، أسۍ روزو چٲنِس رویہِ مبارکس زیارت کران۔ أسۍ تہِ منٛگوس۔ دوٚپُس، آش ژٕے چھُکھ، گاش ژٕے چھُکھ، آلو دِوان۔ 2025 کِس ٲخری ماہ رمضان کِس جمعہس منٛز چھِ أسۍ دعا کران۔ دپان چھِ، آش ژٕے چھُکھ، گاش ژٕے چھُکھ، آلو دِوان۔ کاش وٕچھوتھ، تی چھُ ارمان الگیاس۔ کاش وٕچھوتھ، تی چھُ ارمان الگیاس۔ اولین و آخرین حضرات دین، چٲنِسٕے ناوس چھِ قربان الگیاس۔ أسۍ چھِ از جمع گٔژھِتھ آمٕتۍ کَمہِ خٲطرٕ؟ دستگیرے من تویی مشکل کشا، پس ژٕے کر مشکل آسان الگیاس۔ مگر یہِ کر چھُ ممکن؟ اللہ تعالیٰ دی تۄہہِ تہٕ مےٚ پنٕنۍ زیارت، پننہِ رویہِ مبارکہٕ زیارت، یہِ کر چھُ ممکن؟ مسلمانو، امہِ خٲطرٕ چھُ سورہ ہجرس اندر رب کائناتن دیُتمُت نسخہٕ، واعبد ربک حتیٰ یأتیک الیقین۔ یُتھ نہٕ شوالُک ژٔنٛدٕر نیرنہٕ پتہٕ مسجدن کرکھ چھُٹی، یُتھ نہٕ شوالُک ژٔنٛدٕر نیرنہٕ پتہٕ نمازن کرکھ چھُٹی، یُتھ نہٕ شوالُک ژٔنٛدٕر نیرنہٕ پتہٕ ذکر و اذکارس کرکھ چھُٹی، یُتھ نہٕ شوالُک ژٔنٛدٕر نیرنہٕ پتہٕ تلاوت قرآنس کرکھ چھُٹی، یُتھ نہٕ شوالُک ژٔنٛدٕر نیرنہٕ پتہٕ صدقہٕ خیرات کرکھ بند، سخاوتُک یہِ دروازٕ کرکھ بند۔ نہ، برابر کٔرزِ مرنہٕ کِس وقتس تام عبادت در دربارِ حضرت اللہ۔ بُجر آو، اگر بُجرس اندر گژھِ کھڑا پرُن مشکل، پتھر بِہِتھ پٔرزِ نماز۔ مگر نماز تھٲیزِ جٲری، ذکر و اذکار تھٲیزِ جٲری، تلاوت تھٲیزِ جٲری، عبادات تھٲیزِ جٲری، یہِ کردار ہٲیزِ برابر کوٚتام؟ حتیٰ یأتیک الیقین، یوٚتام موتس سۭتۍ کرنایی ملاقات پروردگار۔ سٲری پرن، سٲری بوزن۔ لقد کان لکم فی رسول اللہ اسوۃ۔ چانہِ تہٕ میانہِ خٲطرٕ چھُ زندگی گُزارنہٕ خٲطرٕ بہترین نموٗنہٕ، سُہ گوٚو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ول بوز تیٚلہِ از بخاری شریفس اندر 8429 حدیث نمبر، عبداللہ ابن عباس کرن بیان رضی اللہ عنہما، دپان مےٚ چھُ یہِ بوٗزمُت ام فضل بنت حارث، یہِ ٲس امتٕچ موج اکھ، ام فضل بنت حارث رضی اللہ تعالیٰ عنہا فرماوان، برٛٮ۪سوار ٲس۔ کیٛاہ ٲس؟ برٛٮ۪سوار۔ برٛٮ۪سوارِ ہُنٛد شام اوس۔ برٛٮ۪سوارِ ہُنٛد شام اوس۔ خرج الینا رسول اللہ صلی اللہ علیہ وسلم وهو عاصب رأسه فی مرضه۔ شام نماز پرناونہِ آو پننہِ حجرے مبارکہٕ پٮ۪ٹھ، جبین مبارکس ٲس پٔٹ گٔنڈِتھ جناب محمد رسول اللہ۔ برٛٮ۪سوارِ ہُنٛد شام پرناونہِ آو، جبین مبارکس ٲس پٔٹ گٔنڈِتھ جناب نبی برحق، کیازِ امہِ ساتہٕ اوس تکلیف نبی رحمت صلی اللہ علیہ۔ فصلی المغرب، مغرب نماز پرنٲو أتھۍ حالتس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ وارٕ تھٲیزیو خیال۔ فرماوان، یقرأ فی المغرب بالمرسلات عرفا۔ مےٚ چھُ پوٗرٕ یاد، اتھ شام نمازِ منٛز پرنو والمرسلات عرفا، سورہ مرسلات، جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ سیرت تھٲیزیو یاد۔ فرماوان، ثم ما صلى لنا بعدها حتى قبضه الله۔ یہے نماز پرنو امت ٲخری نماز محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ ہیٚکہِ نہٕ مسجد نیٖرِتھ، امہِ پتہٕ ہیٚچِکھ نہٕ اُمت نماز پرنٲیِتھ، یوٚتام روحِ مبارک قبض کوٚر پروردگارن۔ شام نمازِ پتہٕ کۄس نماز چھِ؟ خۄفتن نماز۔ کۄس نماز؟ عشاء نماز۔ بلالن پٔر بانگ رضی اللہ تعالیٰ۔ نمازِ ہُنٛد وق ووت، مسلمان چھِ صفن منٛز۔ مسلمان ٲسۍ نہٕ توٚتام تھوٚد وۄتھان کینٛہہ صفو منٛز، یوٚتام نہٕ پرتو ترٛایہِ ہے جناب محمد رسول اللہ۔ ییٚلہِ نہٕ حجرے مبارکہٕ منٛز نٮ۪بر درٛاے کینٛہہ، بلال گوٚو آلوس۔ مسلمان حض چھِ نمازِ خٲطرٕ صفن منٛز، ؤلِو حض پرنٲیِو حض نماز۔ بلال کرن بیان رضی اللہ تعالیٰ عنہ، کھڑا تُل پنُن جسم مبارک رسول اللہ صلی اللہ علیہ وسلم۔ یِمو ہیژاو مسجد نیرُن۔ یُتھُے یِم کھڑا گٔے، غشی گٔے طاری محمد رسول اللہ صلی اللہ علیہ وسلم۔ بے ہوش گٔے۔ أسۍ پرٛارے۔ امہِ پتہٕ ییٚلہِ ہوش آو، بیٚیہِ کوٚر بلالن عرض، نماز پرنٲیِو نہ حض۔ اُمت حض پرارن، مسلمان حض پرارن۔ بیٚیہِ تُلُکھ پنُن تشریف مبارک، بیٚیہِ گٔے غشی طاری، بیٚیہِ گٔے بے ہوش۔ ییٚلہِ دوٚیمہِ لٹہِ تہِ بے ہوش گژھنہٕ پتہٕ ہوش آو، ترٛیٚیمہِ لٹہِ تہِ ییٚلہِ بلالن کوٚر عرض، نماز پرنٲیِو نہ، ترٛیٚیمہِ لٹہِ تہِ گٔے بے ہوش محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُتھ اوس تکلیف۔ فرموس، بلال، جسم مبارکس چھُنہٕ وۄنۍ طاقت، وۄنۍ چھِسی حکم کران، مروا أبا بكر فليصل بالناس۔ گٔژھِو وۄنۍ ؤنِو ابا بکر صدیقس، اُمت پرنایہِ نماز۔ سکت چھن جسم مبارکس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ عائشہ سٕنٛدِس حجرس منٛز ٲسۍ محمد رسول اللہ۔ عائشہ ہن کوٚر عرض، إن أبا بكر رجل رقيق، میون مول چھُ سٮ۪ٹھاہ نرم دِلہِ مبارک تھاون وول۔ إذا قرأ غلبه البكاء، ییٚلہِ سُہ قرآن چھُ پران، سُہ چھُ زیادٕ ودان۔ فلو أمرت عمر، ہرگاہ عمر صٲبس دِمہاو حکم یا رسول اللہ رضی اللہ تعالیٰ، ہرگاہ فاروق اعظم رضی اللہ تعالیٰ عنہس دِمہاو حکم، سُے پرنایہِ ہے اُمتس نماز۔ فرموس، مروا أبا بكر فليصل بالناس۔ ابا بکر صدیق سی دٔپِو، اُمت پرناو نماز۔ عائشہ ؤژھ حفصہس کُن۔ یہِ گٔے فاروق اعظم سٕنٛز کوٗر، سٲنۍ موج، رسول اللہ صلی اللہ علیہ وسلم سٕنٛز زوجہ مطہرہ۔ حفصہس کُن، تَل سا ژٕ تہِ ساد مےٚ۔ دوٚپُس، ابا بکر صدیق چھُ رقیق القلب، تِم ہیٚکن نہٕ نماز پرنٲیِتھ۔ عمر صٲب چھُ جریر بہادر، تِمنٕے ؤنِو نماز پرناو۔ رسول اکرم صلی اللہ علیہ وسلم چھِ فرماوان، إنكن لأنتن صواحب يوسف۔ تُہۍ چھِو برابر تِژھے خاتوٗنہٕ، یِژھ اگادِ گٔے یوسف علیہ السلامس۔ تۄہہِ چھُ یورٕ وننہٕ یِوان ابا بکر صدیقس ؤنِو نماز پرناو، تُہۍ چھِو اورٕ ونان عمر صٲب پرنایہِ نماز۔ یہِ چھُنہٕ یہِ کردار پسند جناب محمد رسول اللہ۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، فوجد النبي صلى الله عليه وسلم من نفسه خفة۔ ابا بکر صدیق گوٚو نماز پرناوان، برٛٮ۪سوارِ ہُنٛد خۄفتن تہِ پرنوو یِموٕے، جمعہ تہِ یِموٕے، بٹوار تہِ یِموٕے، آتھوار تہِ یِموٕے۔ یِمن ترٛٮ۪ن دۄہن منٛز گٔے أکِس موقعس پٮ۪ٹھ تکلیفس منٛز ہنا تخفیف۔ باسیو کہِ وٕنکیٚس چھِ فرق۔ ییٖژاہ فرق آیہِ کہِ دۄن طرفن روٚٹ دۄن صحابن ہُنٛد سہارا۔ جناب محمد رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، بہٕ چھُس یژھان اتھ حالتس منٛز تہِ مسجد نیرُن۔ راوی کرن بیان، دۄن صحابہ صٲبن ہیوٚتُکھ سہارا۔ پایہِ مبارکس ٲس ییٖژاہ کمزوری، جسمِ مبارکس ٲس ییٖژاہ کمزوری، پایہِ مبارک کوٚر برابر زمینس سۭتۍ حجرے مبارک پٮ۪ٹھ مسجد نبویس تام۔ نشان توٚر پایہِ مبارکُک برابر حجرے مبارک پٮ۪ٹھ مسجد نبویس تام۔ ابا بکر صدیق چھُ نماز پرناوان، أمِس پیوٚو پرتو، تشریف اوٚن محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمو ہیژاو پتھ کھسُن، امامتٕچ زایہِ، اشارٕ کوٚرہس، مےٚ چھُے نہٕ طاقت، میٲنۍ آواز ہیٚکہِ نہٕ لُکھ بوٗزِتھ کینٛہہ، بہٕ روزے ژےٚ لرِ، ژٕ پرکھ میٲنِس امامتس منٛز، لُکھ پرن چٲنِس امامتس منٛز۔ ژٕ پرکھ میٲنِس امامتس منٛز، لُکھ پرن چٲنِس امامتس منٛز۔ میانیو عزیزو، میانیو شفیقو، صرف چھِ رسول اللہ صلی اللہ علیہ وسلمس نِش نظرِ یِوان نماز فرض گژھنہٕ پتہٕ ترٛیٚیہِ دۄہ، جمعہ، بٹوار تہٕ آتھوار، ییٚلہِ نہٕ مسجد چھِ درٛامٕتۍ جناب نبی برحق صلی اللہ علیہ وسلم۔ اگر یژھان چھُو مغفرت گژھِ پروردگار کرُن، اگر یژھان چھُو اللہ تعالیٰ گژھِ پننہِ دیدار سۭتۍ مشرف کرُن، تیٚلہِ چھُو واعبد ربک حتیٰ یأتیک الیقین، تیٚلہِ چھو برابر نماز تہٕ عبادت تھاوٕنۍ مرنہٕ کِس وقتس تام جٲری۔ کیازِ؟ ییٚلہِ جنتُک تہٕ جہنمُک فٲصلہٕ گژھِ، یاد تھٲوزیو سورہ مدثر، فی جنات یتساءلون، یِم جنتی آسن، یِم کرن سوال، کمن؟ عن المجرمین، یِم مجرم آسن، یِم نافرمان آسن، یِم ونن یِمن، ما سلککم فی سقر، یِمن ہایہِ جہنمین ہُنٛد یہِ تعداد رب کائنات جنتین۔ یِم جنتی ونن یِمن جہنمین، ما سلککم فی سقر، تُہۍ کٔمۍ واتنٲیوٕ جہنمس تام؟ قالوا لم نک من المصلین، یِم ونن تِم کوٹھ ٲسۍ نہٕ نماز پران۔ ماہ رمضانس منٛز ٲسۍ یِوان، مسجد ٲس آسان فُل، مسجدن ٲس آسان چمک تہٕ دمک، شوالُک ژٔنٛدٕر اوس نیران۔ لم نک من المصلین، أسۍ ٲسۍ نہٕ امہِ پتہٕ نماز جٲری تھاوان۔ نمبر 1 قصوٗر آسہِ یِمن یہِ، ولم نک نطعم المسکین۔ دوٚیِم قصوٗر آسہِ یِمن، أسۍ ٲسۍ نہٕ مسکیٖن کھیاوان تہٕ چاوان، مسکیٖنن ہُنٛد ٲسۍ نہٕ خیال تھاوان کینٛہہ۔ مسکیٖنن ہُنٛد خیال تھووُکھ ماہِ رمضانس اندر تہِ، ووٚنُکھ یُتھُے روزٕ مۄکلٲیِو، امہِ پتہٕ دیٖزیو زکوٰۃ الفطر۔ کیٛاہ دِیِو؟ زکوٰۃ الفطر۔ یِم کینٛہہ منٹ۔ امہِ پتہٕ ہسا دیٖزیو پننٮ۪ن روزن صدقہٕ۔ اتھ چھُ اکھ ناو زکوٰۃ الفطر۔ اکھ گوٚو ہُہ زکوٰۃ، مگر یہِ تہِ چھُ فرض۔ یہِ زکوٰۃ الفطر، یہِ تہِ چھُ فرض۔ یہِ کمہِ خٲطرٕ چھُ؟ طہرۃ للصائم من اللغو والرفث۔ امہِ سۭتۍ چھُ یُس روزدٲری دوران چھُ زبٲنۍ کٔرمٕتۍ یِم بیہودٕ کلام، بیٚیہِ چھُ کُنہِ ساتہٕ گوٚمُت اورٕ یورٕ غلط، یُس یہِ روزدٲری دوران تہِ غلط گوٚو، یُس یہِ کلام وۄتھُن بِہُن گوٚو روزدٲری دوران تہِ غلط، اتھ کٔرِو رۄب درگُزر۔ ییٚلہِ زکوٰۃ الفطر دِیِو، صدقے فطر دِیِو، اکھ کٔرِو روزدٲری منٛز خٲمی گٔژھمٕژ معاف، بیٚیہِ کیٛاہ کٔرِو؟ وطعمۃ للمساکین، بیٚیہِ چھُ یہِ یِمن مسکیٖنن ہٕنٛدِ خٲطرٕ کھٮ۪ن۔ تُہی یوت منٲیوا عیٖد؟ یِم غریٖب، تِمن دِیِو نا عیٖد ہٕنٛز خوشی، تِہنٛدِ خٲطرٕ کٔرۍزیو زکوٰۃ الفطر۔ یہِ کر کٔرِو؟ فمن اداها قبل الصلاة، ییٚمۍ یہِ عیٖد نمازِ برونٛہہ برونٛہہ دیُت، فہی زکوٰۃ مقبولۃ، یِہوٚے گوٚو زکوٰۃ الفطر۔ ومن اداها بعد الصلاة، ییٚمۍ نمازِ پتہٕ دیُت، فہی صدقۃ من الصدقات، یہِ گوٚو عام صدقہٕ، تہٕ صدقے فطر ووٚتھُس نہٕ نکھٕ۔ یہِ کر چھُ دیُن تیٚلہِ؟ نمازِ برونٛہہ برونٛہہ۔ کوٗتاہ حض دِمو؟ صاعا من تمر او صاعا من شعیر علی کل حر او عبد ذکر او انثی من المسلمین۔ کانٛہہ غلام چھا، کانٛہہ آزاد چھا، کانٛہہ زٔنۍ چھا، کانٛہہ مرد چھا، کانٛہہ بچہِ چھا، یُس عیٖد دۄہ صُبحن تام زیٚیہِ؟ أڑۍ علماء چھِ یہِ تہِ ونان، یِم بچہِ رحمس اندر چھِ، ییٚمِس ماجہِ کنفرم چھُ، مےٚ چھُ قریب پننِس بچس ولادت دِنۍ۔ أڑۍ علماء چھِ دپان، یوٗت احتیاط، تٔمِس بچس تہِ چھُ زکوٰۃ الفطر تہٕ مگر صحیح چھُ، یُس عیٖد دۄہ صُبحن تام زیٚیہِ، تٔمِس تہِ دیٖزیو اکھ صاع۔ اتھ منٛز مہٕ گٔژھِو تُہۍ پریشان۔ کٲشِرۍ نہ گژھن عربی پریشان۔ سُہ کیٛاہ گوٚو؟ یہِ اوس در زمانۂ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ صاع، یہِ روزِ قیامتس تام اکھ صاع۔ اتھ ہیٚکہِ نہٕ کانٛہہ چھۄنِرٲیِتھ، اتھ ہیٚکہِ نہٕ کانٛہہ۔ وۄنۍ چھُ صاع کوٗتاہ گوٚو؟ صاع گوٚو عموٗمی طور 2.5 کِلوٗ۔ کوٗتاہ گوٚو؟ 2.5 کِلوٗ۔ اگر کینٛہہ علاوٕے ترٛایہِ ہٮ۪س، لا بأس فیہ، مگر کم از کم چھِ کرٕنۍ کٔژ کِلوٗ؟ 2.5 کِلوٗ۔ سارنٕے بٲژن ہٕنٛدِ طرفہٕ بہتر تہٕ افضل گوٚو جنس دیُن۔ مےٚ کُن تھٲیِو خیال، بہتر تہٕ افضل گوٚو جنس دیُن۔ جنسس منٛز چھُ غٲلب پہلو، سُہ گوٚو یُس أسۍ ییٚتہِ کھٮ۪وان چھِ، سُہ گوٚو توٚمُل۔ توٚمُل 2.5 کِلوٗ کرٕنۍ ادا۔ وۄنۍ اگر نہٕ توٚمُل آسہِ، وۄنۍ اگر معاملہٕ آسہِ دِگر گوٚو، وۄنۍ اگر حالات آسن دِگر گوٚو، وۄنۍ ہسا آسہِ نہٕ کٲنٛسہِ توٚمُل اویلیبل، اگر کانٛہہ نقدی تہِ دِیہِ، جواز چھُ میلان، پریشان گژھنٕچ چھنہٕ ضروٗرت کینٛہہ۔ اسلافن ہُنٛد چھُ روٗدمُت یِہوٚے طریٖقہٕ، تِمو چھُنہٕ اتھ اندر تشدد کوٚرمُت کینٛہہ۔ مصنف ابن ابی شیبہ، سندہ صحیح، ابو اسحاق رحمت اللہ علیہ کرن بیان، فرماوان، ادرکتہم، مےٚ چھِ لٔبمٕتۍ پننِس دورس منٛز صحابہ تہٕ تابعینن ہُنٛد زمان۔ یہِ چھُ تابعی بزرگ، دپان، مےٚ چھِ لٔبمٕتۍ واریاہ صحابہ، بیٚیہِ واریاہ تابعین، وہم یؤتون فی صدقۃ رمضان الدراہم بقیمۃ الطعام، بقیمۃ الطعام۔ پریشان گژھنٕچ چھنہٕ ضروٗرت کینٛہہ۔ دپان، مےٚ چھِ لٔبمٕتۍ صحابہ تہٕ تابعین، وہم یؤتون، تِم ٲسۍ دِوان، فی صدقۃ رمضان، رمضان کِس صدقس منٛز، الدراہم، تِم ٲسۍ درہم دِوان، بقیمۃ الطعام، پننِس کھٮ۪ن چٮ۪نس بدل۔ اگر کانٛہہ قۭمتھ تہِ دِیہِ، تٔمۍ سُنٛد صدقے فطر تہِ ووٚتھ نکھٕ۔ امیُک قٲیِل چھُ عمر بن عبدالعزیز تہِ رحمت اللہ علیہ۔ امام یحییٰ بن معین رحمت اللہ علیہ کرن فرماوان، صدقے فطرس منٛز ہیٚکہِ انسان چٲنۍ تہِ دِتھ۔ کیٛاہ ہیٚکہِ دِتھ؟ چٲنۍ تہِ۔ حساب کرِ کوٗتاہ واتہِ چٲنۍ، یہِ تہِ ہیٚکو دِتھ۔ لیس بہ بأس، اتھ اندر چھُنہٕ کٕہٕنۍ حرج۔ کر چھُ دیُن؟ ییٚلہِ شوالُک ژٔنٛدٕر نیرِ، نماز پرنہٕ برونٛٹھ برونٛٹھ۔ یہِ ما گژھِ وۄنۍ مُشکِل؟ فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا۔ ہرگاہ تُہۍ تہِ تِتھے پٲٹھۍ ایمان أنِو، یِتھ پٲٹھۍ صحابو اوٚن ایمان، تیٚلہِ لٔبِو ہدایت۔ ابن عمرس نِش چھُ، سٲری پٔرِو رضی اللہ تعالیٰ عنہما، بخاری شریف کہِ حوالہٕ، تِم ٲسۍ 2 دۄہ، 3 دۄہ عیٖز برونٛہہ تہِ دِوان۔ مےٚ کُن تھٲیِو خیال، 2 دۄہ برونٛٹھ تہِ دِمو، 3 دۄہ برونٛٹھ تہِ دِمو، بس۔ یُس 15 دۄہ برونٛٹھ دی، ووٚتھُس نہٕ نکھٕ کینٛہہ۔ یُس 10 دۄہ برونٛٹھ دی، ووٚتھُس نہٕ نکھٕ کینٛہہ۔ یُس 7 دۄہ برونٛٹھ دی، ووٚتھُس نہٕ نکھٕ کینٛہہ۔ یُس 6 دۄہ برونٛٹھ دی، ووٚتھُس نہٕ نکھٕ کینٛہہ۔ زیادٕ کھۄتہٕ زیادٕ چھُ میلان صحابن نِش 2 یا 3 دۄہ برونٛٹھ ٲسۍ تِم ہٮ۪کان صدقے فطر ادا، 15 دۄہ برونٛٹھ نہٕ کینٛہہ، 10 دۄہ برونٛٹھ نہٕ کینٛہہ۔ کوٗتاہ دِیِو؟ 2.5 کِلو۔ اگر بہتر گوٚو جنس، بہتر کیٛاہ گوٚو؟ جنس۔ وۄنۍ اگر حالات آسن دِگر گوٚو، تیٚلہِ ہیٚکہِ مُسلمان نقدی تہِ زکوٰۃ الفطر ادا کٔرِتھ۔ امہِ سۭتۍ کرٮ۪س اللہ تعالیٰ روزدٲری ہٕنٛز کمزوری تہِ معاف، بیٚیہِ واتہِ کمن؟ مسکیٖنن تام، محتاجن تام۔ یہِ چون تہٕ میون صدقے فطر۔ اللہ تعالیٰ کٔرِن سٲنۍ روزدٲری قبوٗل۔ وآخر دعوانا أن الحمد لله رب العالمين.